الرحمن الرحيم. اللهم إني أحمدك وأستعينك. وعن أبي ذر رضي الله عنه قال: قال رسول الله صلى الله عليه وسلم: إنكم ستفتحون أرضا يذكر فيها القيراط، وفي رواية: ستفتحون مصر، وهي أرض يسمى فيها القيراط، فاستوصوا بأهلها خيرا، فإن لهم ذمة ورحما. وفي رواية: فإذا افتتحتموها فأحسنوا إلى أهلها، فإن لهم ذمة ورحما، أو قال: ذمة وصهرا. رواه مسلم. قال العلماء رحمهم الله: الرحم التي لهم كون هاجر أم إسماعيل صلى الله عليه وسلم منهم، والصهر كون مارية أم إبراهيم ابن رسول الله صلى الله عليه وسلم منهم. وعن أبي هريرة رضي الله عنه قال: لما نزلت هذه الآية: وأنذر عشيرتك الأقربين، دعا رسول الله صلى الله عليه وسلم قريشا فاجتمعوا فعم وخص وقال: يا بني عبد شمس، يا بني كعب بن لؤي، أنقذوا أنفسكم من النار. يا بني مرة بن كعب، أنقذوا أنفسكم من النار. يا بني عبد مناف، أنقذوا أنفسكم من النار. يا بني هاشم، أنقذوا أنفسكم من النار. يا بني عبد المطلب، أنقذوا أنفسكم من النار. يا فاطمة، أنقذي نفسك من النار، فإني لا أملك لكم من الله شيئا غير أن لكم رحما سأبلها ببلالها. رواه مسلم. قوله صلى الله عليه وسلم ببلالها هو بفتح الباء الثانية وكسرها، والبلال الماء. ومعنى الحديث سأصلها، شبه قطيعتها بالحرارة تطفأ بالماء وهذه تبرد بالصلة. کتاب ریاض الصالحینُک باب نمبر 40 ٲسۍ أسۍ پران، باب بر الوالدین وصلة الارحام، مٲلِس ماجہِ سۭتۍ حسنِ سلوٗکُک بیان اور دیٖگر رشتہٕ دارن سۭتۍ رشتہٕ جوڑنُک بیان۔ یعنی انسانس پزِ مٲلِس ماجہِ ہُنٛد ہمیشہِ خیال تھاوُن، تِمن سۭتۍ حسنِ سلوٗک کرُن، ادب و احترام سان تِمن پیش یُن، تِہنٛدِ ناراضگی نِش پنُن پان بچاونٕچ کوٗشش کرٕنۍ۔ اور دیٖگر رشتہٕ، یِمن متعلق تفصیٖل آیہِ بار بار، مٲلۍ وتہِ ماجہِ وتِکۍ یِم رشتہٕ چھِ۔ مٲلۍ وتِکۍ رشتہٕ گٔے بوے اور بٲے سٕنٛدۍ اولاد، بیٚنہِ اور بیٚنٮ۪ن ہٕنٛدۍ اولاد، پیٚتٕر اور پیٚترٕ سٕنٛدۍ اولاد، پۄپھٕ اور پۄپھن ہٕنٛدۍ اولاد۔ ماجہِ وتِکۍ رشتہٕ گٔے مام اور مامہٕ سٕنٛدۍ اولاد، ماس اور ماسہِ ہٕنٛدۍ اولاد۔ یِمن رشتن جوڑنُک، یِمن سۭتۍ اصل تعلق تھاونس چھِ ونان صلہ رحمی، ییٚمِچ زبردست فضیلت واریاہن حدیث پاکن منٛز بوٗز۔ اتھ رشتس خلاف ورزی کرنس، رشتس سۭتۍ تعلق ژٹنس، قطع کرنس چھِ ونان قطع رحمی، یُس کبیرہ گۄناہو منٛز چھُ، بڑیو بڑیو گۄناہو منٛز چھُ قطع رحمی۔ بار بار آو امیُک تذکر۔ بہرحال، مٲلِس ماجہِ سۭتۍ تہِ پزِ حسنِ سلوٗک کرُن اور دیٖگر رشتہٕ دارن سۭتۍ تہِ پزِ حسنِ سلوٗک کرُن۔ اللہ تعالیٰ دِیِن امیُک توفیٖق۔ چھُ یہِ ہیٖٹر ییٚتہِ چلان، ہُہ نہٕ اے سی تہٕ بنٛدٕے تھٲیِو۔ چھُ یِہوٚے غنوٗدگی ہِش گژھان اَمہِ سۭتۍ۔ اتھ متعلق پٔرۍ اَسہِ مختلف احادیث۔ مےٚ کریو عرض تَمہِ دۄہ، تقریباً 24 حدیث پاک چھِ اتھ متعلق۔ یِمو 24 منٛز چھِ اَسہِ 16 حدیث پاک پٔرمٕتۍ۔ کٔژ؟ 17ہِم حدیث پاک چھُ وٕنکٮ۪ن أتھۍ سلسلس منٛز رشتہٕ دٲری ہُنٛد، یتھ منٛز ذکر چھُ۔ حضرت ابو ذر غفاری رضی اللہ تعالیٰ عنہ، مشہور صحابی رسول صلی اللہ علیہ وسلم، فرماوان، فرمو حضرت رسول اللہ صلی اللہ علیہ وسلم، انکم ستفتحون ارضا، میانیو صحابہ صٲبو، عنقریب کٔرِو تُہۍ اکھ زٔمیٖن، اکھ مُلک فتح، سُہ یی تُہنٛدِس قبضس منٛز۔ یذکر فیہا القیراط، ییٚتہِ قیراتُک سِکہٕ آسہِ چلان، قیرات آسہِ تتہِ چلان۔ تتِچ کرنسی کیٛاہ آسہِ؟ قیرات۔ عنقریب کٔرِہُن تُہۍ سُہ مُلک فتح۔ یہِ کُس مُلک چھُ؟ بیٚیِس رِوایتس منٛز، یِم چھِ مسلم چہِ رِوایتہٕ سارے، بیٚیِس حدیث پاکس منٛز چھُ، ستفتحون مصر، عنقریب کٔرِو تُہۍ مصر فتح۔ کُس؟ قربان گژھو حضرت رسول اللہ صلی اللہ علیہ وسلم پٮ۪ٹھ۔ امہِ ساتہٕ چھُنہٕ وہم و گُمانس منٛزٕے مصر فتح گژھُن۔ یہِ چھُ گژھان حضرت فاروق اعظم رضی اللہ عنہ سٕنٛدِس دورس منٛز۔ فاتح مصر چھِ مشہوٗر صحابی رسول حضرت عمرو ابن عاص رضی اللہ تعالیٰ عنہ۔ اللہ تعالیٰ کٔرِن تِہِنٛدۍ درجات بُلند۔ وٕنکٮ۪ن تہِ چھِ مصرس منٛز جامع عمرو ابن عاص، تِہِنٛدِس ناوس پٮ۪ٹھ جامع مسجد شریف، یۄس تِمو تَمہِ ساتہٕ شروٗع کٔر، بنٲومٕژ۔ سیدنا حضرت عمرو ابن عاص رضی اللہ تعالیٰ عنہ، یِم ٲسۍ فاتح مصر۔ حضرت عمر رضی اللہ عنہ سٕنٛدِس دورس منٛز، نبی کر چھِ فرماوان؟ واریاہ کال برونٛہہ۔ انکم ستفتحون مصر، تُہۍ کٔرِو مصر جلدی فتح۔ وہی ارض یسمی فیہا القیراط، سۄ چھِ زٔمیٖن، تَتہِ چھُ وَنان ناو کَمیُک چلان؟ قیراتُک۔ یُتھُے سُہ فتح کٔرِو، میٲنۍ نصیحت اکھ بوٗزِو، سۄ کٔرِو میٲنۍ نصیحت، رٔٹزیو تَتھ مُتعلق۔ فاستوصوا بأہلہا خیرا، تَتہِ کٮ۪ن باشندن سۭتۍ کٔرِو میٲنۍ خٲرٕچ وصیت قبوٗل۔ بہٕ چھُسو وصیت کران، سۄ کٔرِو قبوٗل، تِمن سۭتۍ کٔرزیو رُت سلوٗک۔ اللہ اکبر۔ وُنہِ چھُنہٕ ذِکرٕے، کر گژھِ فتح؟ مگر گژھِ فتح سُہ یی تُہنٛدِس قابوٗوَس منٛز، تِمن سۭتۍ کٔرزیو اصل سلوٗک۔ کیازِ حض یا رسول اللہ؟ فإن لهم ذمة ورحما، کیازِ تِمن چھُ ذمہ تہِ تہٕ رشتہٕ تہِ۔ تِمن چھُ ذمہ تہِ تہٕ کیٛاہ مطلب؟ بہٕ وَنہٕ وۄنۍ۔ بیٚیِس رِوایتَس منٛز چھُ، فَإِذَا افتتحتموها، ییٚمہِ ساتہٕ تُہۍ یہِ فتح کٔرِوُن، فَأَحْسِنُوا إِلَىٰ أَهْلِهَا، اَتہِ کٮ۪ن باشندن سۭتۍ کٔرۍزیو حُسنِ سلوٗک۔ فَإِنَّ لَهُمْ ذِمَّةً وَرَحِمًا، کیازِ تِمن سۭتۍ چھُ ذمہ تہِ تہٕ رشتہٕ دٲری۔ او قال ذمة وصهرا، یا فرمووُکھ ذمہ تہِ تہٕ دامادی رشتہٕ تہِ، سسرالی رشتہٕ تہِ۔ وۄنۍ آیہِ ترٛےٚ چیٖز، ذمہ، رشتہ، سسرالی رشتہٕ۔ مصرس سۭتۍ کیٛاہ ذمہ، کیٛاہ رشتہٕ، کیٛاہ سسرالی رشتہٕ؟ قال العلماء، علماء فرماوان، الرحم التي لهم، تِمن سۭتۍ یُس رشتہٕ چھُ، کون ہاجر ام اسماعیل صلی اللہ علیہ وسلم منهم، حضرت ہاجرہ ٲس کتِچ؟ اسماعیل علیہ السلامن ہٕنٛز موج، ابراہیم علیہ السلامن ہٕنٛز خاندارِنۍ، یہِ ٲس کتِچ؟ دامادی رشتہٕ کیٛاہ چھُ؟ کون ماریہ ام ابراہیم ابن رسول اللہ صلی اللہ علیہ وسلم منهم۔ ماریہ قبطیہ یۄس نبی علیہ السلامن ہٕنٛدِس نیٚچی حضرت ابراہیم، حضرت ابراہیم ٲسۍ نبی علیہ السلامن فرزند، یِم 17 رٮ۪تن ہٕنٛدی گُزرے۔ تٔمۍ سٕنٛز موج ماریہ قبطیہ، سۄ تہِ ٲس کتِچ؟ ترٛیٚیِم چیٖز گوٚو ذمہ۔ غیر مسلم رعایا یِم اسلٲمی مُلکس منٛز روزان، تِمن ونان ذمی۔ کیٛاہ ونان؟ کانٛہہ تہِ مُلک ییٚلہِ مُسلمان فتح کرن، یِم تتہِ مُسلمان بنن، تِمن ہٕنٛدۍ حقوٗق چھِ آسان تِمے یِم مُسلمانن ہٕنٛدۍ حقوٗق۔ سیوٚدُے مُسلمان چھُ اسلامُک کلمہٕ پٔرتھٕے سارنٕے حقوٗقن منٛز کیٛاہ بنان؟ شریٖک۔ مُلکس منٛز یِم غیر مسلم بسن، تِمن ونان ذمی۔ تِم چھِ اکھ عہد رٹان، أسۍ کرو ییٚتہِ کِس قانوٗنس پابند۔ تِمن چھُ تھوڑا بہت ٹیکس یِوان عائد کرنہٕ، ہلکہٕ پھُلکہٕ، یُس آسٲنی سان ہٮ۪کن تِم ادا کٔرِتھ۔ تتھ برعکس چھُ تِمن اسلٲمی حکوٗمت ذمہٕ دٲری نِوان تِہنٛدِس جانس مالس حفاظت۔ یِتھ کٔنۍ مُسلمان سُنٛد جان و مال محفوٗظ چھُ اسلٲمی مُلکس منٛز، تِمن ہُنٛد جان و مال تہِ چھُ کیٛاہ؟ امام ابو حنیفہ رحمۃ اللہ علیہ فرماوان، اگر مُسلمان تِمو منٛز کٲنٛسہِ ناحق قتل کرِ، سُہ تہِ یی مارنہٕ۔ کُس؟ مُسلمان۔ نبی علیہ السلامو کٔر واریاہن حدیث پاکن منٛز تاکید، یاد تھٲیزیو، قیامت کہِ دۄہ آسہٕ بہٕ ترٛٮ۪ن نفرن ہُنٛد مُقابل پانہٕ، تِمن چھُ مےٚ سۭتۍ مُقابل کرُن۔ تتھ منٛز گوٚو اکھ، یُس کٲنٛسہِ ذِمیَس سۭتۍ چھیڑ خٲنی کرِ۔ یُس اُمتی کٔمِس ستایہِ؟ ذِمیَس۔ تٔمِس اُمتیَس آسہٕ بٕے پگاہ مُقابل۔ اس لیے چھُ زبردست، یِمن ذِمیَن چھِ اسلٲمی مُلکس منٛز واریاہ سہوٗلیت، بلکہِ مُسلمانن کھۄتہٕ تہِ زیادٕ راحت۔ اگر اسلٲمی مُلکس پٮ۪ٹھ کٲنٛسہِ حملہٕ کوٚر، دِفاعس منٛز چھُ سارنٕے مُسلمانن نیرُن فرض، یِمن چھُنہٕ گژھُن، یِمن چھنہٕ کٕہٕنۍ مجبوٗری۔ اگر امیر المومنین اعلان کرِ نیرُن چھُ مُقابلس کُفارن خلاف، یِمن چھُنہٕ سُہ حُکم۔ مُسلمانن گژھِ فرض، ییٚلہِ امیر المومنین سارنٕے دپہِ، یِمن چھُنہٕ فرض۔ یِمن چھِ سہوٗلتٕے سہوٗلت۔ کتہِ؟ الحمدللہ، مُسلمانو دِژ سۄ تِم مثال، دُنیا گژھِ حٲران، مُسلمانو کِتھ کٔنۍ دِژ یِمن سہوٗلت، غیر مُسلمن۔ یِم کتہِ روزن؟ اسلٲمی مُلکس منٛز روزن۔ مذہبی آزٲدی چھِ یِمن آسان اصل پٲٹھۍ، یِتھ کٔنۍ یِم پنُن مذہب پکناوِ، پننِس مذہبس پٮ۪ٹھ کٔرِن عمل، یِمن چھِنہٕ کانٛہہ رُکاوٹ۔ امہِ برخلاف کٲفِر چھِ ہمیشہِ اتھ استحصال کران۔ جایہِ جایہِ چھُ وٕنکٮ۪ن دُنیاہس منٛز مُسلمان کٲفرن ہٕنٛدٮ۪ن مُلکن منٛز بسان، تِمن سۭتۍ چھِ زیادتی گژھان، واریاہ زیادتی چھِ گژھان۔ یعنی مُسلمان چھُ ژھۄپہٕ کٔرِتھ پُرامن شہری بنان مُلکُک، مُلکس سپورٹ کران، دِفاع تہِ کران، تیٚلہِ تہِ چھِنہٕ تٔمِس دِوان قرار سان بیٚہنہٕ۔ یہِ چھِ کٲفرن ہٕنٛز تنگ نظری روٗزمٕژ ہر دورس منٛز۔ مگر الحمدللہ اسلامس منٛز چھُ زبردست تاکید یِمن ذِمیَن سۭتۍ حسنِ سلوک کرنس۔ تہٕ نبی علیہ السلام فرموو، تِم آسن اکھ ذِمی۔ کیٛاہ آسن؟ ییٚلہِ ذِمی بنے، تۄہہِ چھُو فرض بنان تِمن سۭتۍ کیٛاہ کرُن؟ حسنِ سلوک۔ دوٚیِم، تِم چھُو رشتہٕ تہِ، سسرالی رشتہٕ تہِ۔ رشتہٕ کیٛاہ چھُ؟ حضرت ہاجر، أسۍ چھِ وَنان اردو پٲٹھۍ حضرت ہاجرہ۔ ہاجرہ چھُنہٕ ناو کینٛہہ، کیٛاہ چھُ؟ ہاجر۔ یۄس اسماعیل علیہ السلامن ہٕنٛز موج، ییٚلہِ تِمو سۄ أنۍ تہٕ صفا مرواہس لگٲیِکھ تِم کٔژ؟ سۄ ٲس سۄ حضرت ہاجر۔ کتِچ؟ ییٚلہِ ابراہیم علیہ الصلوۃ والسلام مصرٕ کِنۍ درٛاے، حضرت سارہ پنٕنۍ خاندارٮ۪ن ہٮ۪تھ۔ حضرت سارہ ٲس واریاہ خوٗبصوٗرت۔ اتہِ کِس بادشاہ سُنٛد قانوٗن اوس، اگر کانٛہہ یپٲرۍ درٛاو خاندارٮ۪ن ہٮ۪تھ تہٕ سُہ اوس تٔمِس، کیٛاہ وَنان یہِ، تٔمِس سۭتۍ زیادتی کران۔ اگر بیٚنہِ ہٮ۪تھ نیرِ ہا کانٛہہ، تٔمِس اوس نہٕ۔ واللہ اعلم، یہِ کیٛاہ قانوٗن۔ اَڑیو فرموو، سُہ اوس تِمو، خداے کٔرِن رحم، تِمو بدبختو منٛز، یِم دَپان، یِم بیٚنہِ وغیرہ، یِم چھِ بٲے سٕنٛدِ خٲطرٕ زیادٕ مُنٲسِب رِشتَس منٛز۔ یِم چھِنہ یِم کیٛاہ وَنان، یِم ایتھیسٹ یا ہُم منکرین خدا، کمیونسٹ۔ تِم چھِ یی وَنان یہِ کہِ بیٚنہِ کوٚت سوزٕنۍ بیٚیِس گَرَس منٛز، تٔمِس گوٚو بٲیسٕے سۭتۍ خانٛدر کَرُن۔ شاید ما آسہِ ہا تِموٕے ذلیلو منٛز کُس؟ یہِ بادشاہ۔ تو حضرت ابراہیم علیہ السلام چھُ پکان خاندارٮ۪ن ہٮ۪تھ بدل۔ کۄس؟ حضرت سارہ اپور۔ اتہِ بوٗزُکھ اتہِ چھُ یِتھ کٔنۍ قانوٗن۔ تِمو ووٚن حضرت ساراہس، دوٚپنس، "تۄہہِ اگر یِم پرٛژھنَے یہِ کیٛاہ واتی، دٔپۍزیٚس، یہِ چھُ مےٚ بوے، بہٕ چھَس بیٚنہِ۔ أسۍ چھِ بٲژ، اتھ چھُنہٕ شک کینٛہہ، مگر روٗیہِ زٔمیٖنس پٮ۪ٹھ چھُنہٕ وٕنکٮ۪ن ژےٚ تہٕ مےٚ ورٲے مُسلمان کٕہٕنۍ، اس لیے أسۍ چھِ دیٖنی تہِ رِشتہٕ۔ ایمانے کر کے ؤنۍ زٮ۪س کیٛاہ؟" بادشاہن ییٚلہِ حضرت سارہ وٕچھ، تٔمِس روٗد نہٕ قابوٗوٕے۔ تٔمۍ ہیٚژ زیادتی کرٕنۍ کٔمِس سۭتۍ؟ یُتھُے تٔمۍ ہیوٚت غلط حرکت، اقدامٕے یوت کرِ ہا تہٕ سُہ پیوٚو، تٔمِس لوٚگ ہوٚٹِس گنٛڈ تہٕ سُہ چھُ ژھٹھ ژھٹھ کران زنٛگہٕ تَشان۔ أمِس گوٚو شک، یہِ چھُ کۄس تام نیک خاتوٗن۔ ابراہیم علیہ السلام چھُ نیٚبرٕ کنہِ کَل نٮ۪ماز پران، خدایَس کران آہ و زٲرۍ۔ کرن کیٛاہ بادشاہس سۭتۍ؟ بادشاہس ییٚلہِ شک گوٚو، دوٚپنس، دۄیہِ خٲر کر، مےٚ ترٛاو یَلہٕ، بہٕ گوٚژھُس أمۍ نِش رہا گژھُن، بہٕ کرے نہٕ کینٛہہ۔ حضرت سارہن کوٚر دُعا تہٕ سُہ گوٚو۔ مگر امہِ پتہٕ آیہِ تٔمِس بیٚیہِ شیطان، تٔمۍ ہیوٚت بیٚیہِ غلط حرکت کرٕنۍ۔ یُتھُے کریٛا تہٕ وۄنۍ گوٚو پٔتمہِ کھۄتہٕ زیادٕ۔ ییٚلہِ انتہٲیی سُہ ۂٹ چھِڑ لوٚگ، قۄدرتی کۄس تام بلایا آیہِ، تٔمِس دِتُکھ ۂٹ چھِڑ تہٕ یہِ چھُ ژھٹھ ژھٹھ کران۔ ییٚلہِ أمِس زُوَس پٮ۪ٹھ باسیو، دوٚپنَس، وۄنۍ کٔرٕم کَنَس تھپھ، وۄنۍ نہٕ۔ چُنانچہ دوٚپُن، ہو، یہِ کُن وۄنۍ کۄس تام جِنہٕ بلایا، یہِ چھَنہٕ اِنسان کینٛہہ، یہِ نیوٗن فوراً کیٛاہ واپس۔ مگر سۭتی باسیوس، یہِ چھُ کیٛاہ تام عجیٖبٕے زٔنۍ۔ پَنٕنۍ کوٗر ہاجر، حضرت ہاجر دوٚپنَس، یہِ روزی ژےٚ خدمت کران، یہِ نِن پانَس سۭتۍ۔ یہِ کَری ژےٚ کیٛاہ؟ خدمت۔ حضرت ہاجر اوس وۄنۍ حضرت سارہ باندی۔ کیٛاہ؟ باندی، خدمت گار۔ حضرت سارہن دوٚپ، وۄنۍ کتہِ چھِ، أسۍ چھِ بٲژ زٕ، اَسہِ یہِ کِتھ کٔنۍ روزِ اَسہِ سۭتۍ؟ دوٚپنَس حضرت ابراہیم علیہ السلام، بہٕ کرن یہِ آزاد، تُہۍ کٔرِو أمِس سۭتۍ نکاح۔ سُہ گوٚو زیادَے اصل۔ حضرت سارہن کٔر یہِ آزاد، حضرت ابراہیم علیہ السلام کوٚر أمِس سۭتۍ نکاح۔ ییٚلہِ گوٚو اللہ تعالیٰ سُنٛد نظام، أمِس زاو نیٚچوٗ حضرت اسماعیل علیہ السلام، حضرت سارہس نہٕ کِہیٖنۍ۔ حضرت سارہس نہٕ کِہیٖنۍ۔ بس، اَمہِ پتہٕ ووت حضرت سارہس ٹینشن۔ دوٚپُن، یہِ ٲس مےٚ خٲدمہ، یہِ بنے مالکہ بنے وۄنۍ یِہوٚے، یہِ گوٚو مسلہٕ۔ دوٚپُن ابراہیم علیہ السلامس، یِم زٕناوکھ نہٕ وۄنۍ یِم ماجہِ پٔتھٕر ییٚتہِ کینٛہہ، یِم ژھٕنوکھ ییٚتہِ دوٗر کٔڑِتھ، مےٚ نِش نہٕ قریٖب کینٛہہ۔ ابراہیم علیہ السلام ٲس فِکر، ییٚلہِ گرِکۍ ہُپٲرۍ خاندارٮ۪ن روزان پتَے بیوٚن چھُ نیرُن، گرِکۍ نہٕ ترٛاونٕے تہِ چھُ آسان بوٚڑ دردِ سریا۔ ابراہیم علیہ السلامن گٔے صحیح پریشٲنی، وۄنۍ کیٛاہ کرٕ؟ اللہ تعالیٰ ہن سوٗزُکھ وحی، ابراہیم، سارا چھےٚ ونان ٹھیٖک، چھِ نیک بندی، چھےٚ ونان اصل۔ ژٕ تُلُکھ یِم دۄنوَے ماجہِ پٔتھٕر، پکھ، یہِ چھُ فلٲنۍ جایہِ گژھُن۔ اتے تُل حضرت ابراہیم علیہ السلام، حضرت اسماعیل تہٕ حضرت ہاجرہ تہٕ وٲتۍ کوٚت؟ مکہ شریف چھِ تتھ جایہِ ییٚتٮ۪ن نہٕ کیٛاہ؟ جبرائیل علیہ السلام دوٚپ، ہجرتُک حُکُم چھُ کوٚت؟ تہِ چھُنہٕ فی الحال کانٛہہ، تُہۍ پٔکِو۔ ییٚتٮ۪ن تہِ کُنہِ جایہِ سرسبز جایہِ آسان، دَپان چھِ ییٚتی، دَپان نہ ییٚتہِ نہٕ کِہیٖنۍ۔ یوٚت کال واتان گٔے کوٚت؟ مکہ شریف۔ مکہ شریف وٲتۍ۔ اتٮ۪ن ترٛٲیکھٕے یوت یِم تہٕ حُکُم آو بیٚیہِ وٲتِو توٗرۍ کوٚت؟ یِمو دوٚپُکھ، اَسہِ کَس ترٛٲیِو؟ تہٕ چھُ سُہ مشہوٗر واقعہ، سُہ چھُنہٕ مےٚ وَنُن کینٛہہ۔ وۄنۍ چھِ حضرت سارہ شامس منٛز، حضرت ہاجر چھِ وۄنۍ کتہِ؟ مکہ شریف۔ اللہ تعالیٰ ہن بوٗز ہُمۍ سُنٛد تہِ دُعا، حضرت سارہن تہِ، تِمن تہِ سوٗزُن پتہٕ امہِ پتہٕ تقریباً 15 وُہٕرۍ نیٚچی حضرت اسحاق علیہ السلام۔ حضرت اسحاق علیہ السلامن سۭتۍ چلیو بنی اسرائیل، نۄمن سۭتۍ چلیو بنو اسماعیل عرب۔ سُے جنگ چھُ وٕنکیٚن عرب اسرائیل۔ یہِ چھُ اصلی پتراتٕچ لڑٲے تہِ۔ کمِچ؟ ہاں۔ سُے جنگ چھُ نا۔ وۄنۍ چھِ ہُم کٲفِر بدبخت ذلیل، نتہٕ چھِ یِم پانہٕ ؤنۍ کیٛاہ؟ پِتٕر۔ ہُم چھِ اسحاق علیہ السلامٕنۍ اولاد، نۄم چھِ کٔمۍ سٕنٛدۍ؟ اسماعیل علیہ السلام۔ اسماعیل علیہ الصلوۃ والسلام ییٚلہِ چھُ وۄنۍ حضرت ہاجرہ سٕنٛدۍ نیٚچی، ییٚلہِ اتٮ۪ن وۄنۍ زمزم گوٚو شروع، تہٕ قبیلہ بنو جرہم آو، تِمو کیٛاہ ونان، دوٚپ اجازت مہ ٹھہرے اتٮ۪ن۔ وارٕ وارٕ گٔے اسماعیل علیہ السلام بٔڑۍ، تِمو کوٚر یِمنٕے منٛز نکاح۔ کمن منٛز؟ بنو جرہم۔ امہِ پتہٕ یِم اولاد سپدے عرب بنے تِمے، تِمے بنے کم؟ عرب۔ تہٕ نبی علیہ السلام وٕچھِو کتہِ رشتُک خیال تھاوان، ییٚلہِ مصر فتح کٔرِو، یِم موج چھو کتِچ؟ تتچی، تِمن سۭتۍ کٔرۍزیو اصل سلوک۔ موج چھو تتچی، تِمن سۭتۍ کٔرۍزیو حسن سلوک، اصل پٲٹھۍ ییٖزیوکھ پیش۔ آوا سمجھ؟ اللہ اکبر۔ ییٖژ دوٗرِچ رشتہٕ دٲری روزِ نہٕ اَسہِ یاد تہِ۔ تۄہہِ چھُو پَے اَتھ کوٗتاہ چھُ مَزٕ؟ سُہ نسب نام چھُنہٕ مےٚ وٕنکیٚن یاد تہِ کِہیٖنۍ۔ مولانا طارق جمیل صٲبنہِ ذٔریعہٕ آسِوٕ بوٗزمُت۔ محمد ابن عبداللہ ابن عبد المطلب ابن ہاشم ابن عبد مناف ابن قصی ابن کلاب ابن مرہ ابن کعب ابن لؤی ابن غالب ابن فہر ابن معد ابن عدنان اور ابن اسماعیل علیہ الصلوۃ والسلام۔ یِم چھِ تقریباً 20 پیٖڑی یِوان کوٚتام؟ ابراہیم علیہ الصلوۃ والسلامن تام چھِ یِم 20 پیٖڑی قریباً یِوان۔ تتہِ نن کہِ ماجہِ ہُنٛد رشتُک چھُ خیال تھاوان ٹوٹھ نبی صلی اللہ علیہ وسلم۔ امہِ سۭتۍ ہیٚکِو تُہۍ انداز کٔرِتھ رشتے کا خیال کتنا ہونا چاہیے۔ أسۍ نہٕ پننہِ ماجہِ پرٛژھان، ادٕ چھنہٕ کتھے ماجہِ، ییٖتہِ دوٗرِ ہیوٚک ماجہِ ہُنٛد۔ سمجھ؟ وُہو پیٖڑیو پتہٕ چھِ موج تٔمۍ سٕنٛدِ رشتُک خیال، تتہِ چھُ رشتہٕ دٲری، تِمن سۭتۍ کٔرۍزیو نہٕ زیادتی۔ اللہ اکبر۔ واقعہ چھُ یہِ کہِ نبی ہیٚکہِ یوٗت خیال تھٲوِتھ۔ بیٚیہِ چھُ تِمن سۭتۍ سسرالی رشتہٕ تہِ۔ سُہ کیٛاہ رشتہٕ چھُ؟ حضرت نبی علیہ الصلوۃ والسلامن سوٗز مصرٕکۍ بادشاہن حضرت ماریہ قبطیہ باندی۔ واریاہ چیٖز سوٗزۍ تٔمۍ ہدیس منٛز کمن؟ نبی علیہ السلام۔ تتھ منٛز سوٗز تِمو یہِ باندی تہِ حضرت ماریہ قبطیہ۔ أمنٕے زٲے پتہٕ حضرت نبی علیہ السلامن ہٕنٛدۍ اولاد چھِ یا حضرت خدیجہ نِش کورے یوت، ژور نیٚچی تہِ ٲسۍ، مگر تِم دَرے نہٕ زیادس کالس کینٛہہ۔ کورِ حضرت فاطمہ، حضرت زینب، ام کلثوم، حضرت رقیہ رضی اللہ عنہن، یِم اور بدلن ازواج مطہراتن چھِنہٕ اولادی، صرف آیہِ حضرت ماریہ قبطیہ، یِمن زایہِ حضرت ابراہیم رضی اللہ تعالیٰ عنہ، مگر تِم گُزرے 17 رٮ۪تن ہٕنٛدۍ۔ کٔژن؟ یہِ حضرت ماریہ تہِ کتہِ چھِ؟ اس لیے چھُ مےٚ تتہِ کُس رشتہٕ؟ ہووُر رشتہٕ تہِ۔ امیُک معنی گوٚو ہووُر رشتس تہِ پزِ کیٛاہ کرُن؟ وُنیُک تام ووٚنُے مےٚ تۄہہِ بار بار، رشتہٕ گوٚو اصلی کُس؟ مٲلۍ وتیُک تہٕ ماجہِ وتیُک۔ یقیناً اصلی رشتہٕ چھُ سُے، مگر ہووُر رشتس تہِ چھُ خیال۔ نبی علیہ السلامو تھوٚو، ہاں، ہووُر رشتہٕ کِس مُلکسٕے خیال۔ کتھ؟ ہووُر رشتہٕ کِس مُلکسٕے خیال، ان کے ساتھ اچھا سلوک کرنا۔ ذمہ تہِ چھُ تِمن، رشتہٕ دٲری تہِ چھو تِمن، رحم گوٚو رشتہٕ دٲری، نسبی رشتہٕ دٲری اور دامادی۔ تہٕ کیٛاہ ونان یہِ ہووُر رشتہٕ تہِ چھُ تِمن سۭتۍ، مصر کٮ۪ن سۭتۍ۔ یُتھُے مصر فتح کٔرِو، تِمن سۭتۍ کٔرۍزیو حسنِ سلوک۔ بہرحال، امہِ حدیث پاک سۭتۍ چھُ اصل پٲٹھۍ یہِ تران فکرِ کہِ رشتُک پزِ مسلمانس خاص خیال تھاوُن۔ اللہ تعالیٰ دِیِن رشتس سۭتۍ حسنِ سلوک کرنُک توفیق۔ دوٚیِم حدیث پاک پوٚر سیدنا حضرت ابو ہریرہ رضی اللہ تعالیٰ عنہ فرماوان، لما نزلت هذه الآية، ییٚلہِ یہِ آیہ شریفہ نازل گٔے، سورہ شعراء، آیت نمبر 214، مشہوٗر آیت، شروعس منٛز، ابتدائے نبوتس منٛز گٔے یہِ نازل۔ وَأَنذِرْ عَشِيرَتَكَ الْأَقْرَبِينَ، یا رسول اللہ، پننٮ۪ن قریب کٮ۪ن رشتہٕ دارن کھوژنٲیِو جہنم کہِ عذاب نِش۔ یِمن دِیِو ایمانٕچ دعوت، ایمان أنِو، ورنہ چھُ روزُن تیار کمہِ خٲطرٕ؟ جہنم کہِ عذاب خٲطرٕ۔ اللہ تعالیٰ ترٛاوِ نہٕ کٲفرن کینٛہہ، وہ ان کو جہنم میں لے جائے گا۔ آپ، یِہُنٛد چھُ حق، کمن ہُنٛد؟ قریب، گۄڈٕ کٔرِو اَتے پٮ۪ٹھ سٹارٹ۔ گۄڈٕنیتھ آو عام، یا ایھا المدثر قم فانذر، اے چادر میں لپٹنے والے پیغمبر، کھڑے ہو جائیے اور لوگوں کو ڈرائیے عذاب سے۔ پتہ یہِ آیت، انذر عشیرتک الاقربین، خاص طور سے کٔرِہُکھ باخبر کم؟ قریبی رشتہ دار۔ نبی علیہ السلام چھِنہ اتھ پٮ۪ٹھ عمل کران؟ کمن؟ خداے سٕنٛدِس حُکمس پٮ۪ٹھ ٲسۍ فوراً تعمیل کران حضرت رسول اللہ صلی اللہ علیہ وسلم۔ نبی علیہ الصلوۃ والسلامو کٔر کٲم، دعا رسول اللہ صلی اللہ علیہ وسلم قریشا، قریش کٔرِکھ سٲری جمع۔ فاجتمعوا، تِم گٔے۔ دوٚپُکھ، کیٛاہ تام اما، اوٚتام ما چھُ پَے یِمن کیٛاہ چھُ وَنُن؟ وُنہِ ما چھِ تِم نبوتُک اعلان چرچہِ ییٚلہِ گوٚو تہٕ پتہٕ لاجہِ تِمو زبردست وٲہی تبٲہی وَنٕنۍ، مگر اوٚتام چھِنہ پَے یہِ چھُ اَسہِ خاندانُک زبردست سمجھدار کُس تام جوان، زبردست کیٛاہ وَنان، 40 وُہٕرۍ نبی علیہ السلام منصوٗب چھُ، پوٗرٕ خاندانُک ناو کوٚر یِمو روشن، یِہِنٛد شرافت، امانت، دیانت چھِ سٲرسٕے منٛز مشہوٗر، اس لیے نبی علیہ السلامو ییٚلہِ آلو کٔر، یِم گٔے سٲری اکٹھا۔ فعم وخص، نبی علیہ السلامو کوٚر عموٗمی خطاب تہِ تہٕ خصوٗصی خطاب، خاندانن عموٗمی تہِ تہٕ خصوٗصی افرادن تہِ پٮ۪ٹھے ؤتھۍ۔ یا بنی عبد شمس، او بنو عبد شمس، عبد شمس سٕنٛدیو نیٚچِیو، تُہنٛدیو شُرٮ۪و۔ عبد شمس چھو پَے کُس گوٚو؟ محمد ابن عبداللہ ابن عبد المطلب ابن ہاشم ابن عبد مناف ابن عبد شمس۔ تُہنٛدِس مٲلِس چھُ عبد مناف سٕنٛدِس کیٛاہ؟ بہرحال، حضوٗرن ہٕنٛدِ ہیٚرمہِ بٕڈِ ببہٕ منٛز چھُ کُس؟ او عبد شمس سٕنٛدِ اولادو، یا بنی کعب ابن لؤی، او کعب ابن لؤی سٕنٛدِ اولادو، انقذوا انفسکم من النار، پنُن پان بچٲیِو جہنم کہِ نارٕ نِش۔ کٔرِو ایمان قبول، لا الہ الا اللہ محمد رسول اللہ، بچٲیِو پنُن پان کمہِ نِش؟ جہنم کہِ عذاب نِش۔ یا بنی مرۃ ابن کعب، او مرہ ابن کعب سٕنٛدِ اولادو، انقذوا انفسکم من النار، پنُن پان بچٲیِو کمہِ نِش؟ جہنم کہِ نارٕ نِش۔ یا بنی عبد مناف، وۄنۍ گٔے امہِ کھۄتہٕ بٔنمِس بٕڈِ ببس، یِہنٛدٮ۪ن اولادن، او عبد مناف سٕنٛدِ اولادو، انقذوا انفسکم من النار۔ عبد مناف سٕنٛدۍ نیٚچی ٲسۍ ہاشم، یا بنی ہاشم، او ہاشم سٕنٛدِ اولادو، انقذوا انفسکم من النار، پنُن پان بچٲیِو جہنم کہِ۔ سُہ کِتھ کٔنۍ بچہِ؟ ایمان اور اعمال صالحہ اختیار کٔرِتھ۔ ہاشم سٕنٛدۍ اولاد چھِ عبدالمطلب، یا بنی عبد المطلب، انقذوا انفسکم من النار۔ او عبدالمطلب سٕنٛدیو شُریو، پنُن پان بچٲیِو جہنم کہِ نارٕ نِش۔ عبدالمطلب سٕنٛدِ اولادو منٛز ابو جہل۔ عبدالمطلب سٕنٛدِ اولادو منٛز چھُ نبی علیہ السلامن ہٕنٛدۍ والد صٲب تہِ۔ کم؟ بیٚیہِ حضور صلی اللہ علیہ وسلمن ہٕنٛدۍ سٲری پیٚتٕر۔ تہٕ وۄنۍ اَمہِ بۄن گوٚو وۄنۍ کمن؟ کیٛاہ وَنان یہِ، وَنان پننٮ۪ن پیٚترن۔ چوٗنٛکہِ نبی علیہ السلامن ہٕنٛدۍ والد صٲب ٲسۍ، تِمن ہٕنٛز اکوے اولاد کم؟ حضرت نبی، اس لیے یِمن ما ہیٚکن، تِمے چھِ ونٲنی، پانے چھِنہ خطاب کران، یِم ونن عبداللہ سٕنٛدِ اولادٕ، تِم چھِنہ پانے۔ آواز کتھ سان، تِمے دعوت پانے دِوان، اس لیے ہیوٚتُکھ نہٕ امیُک ناو کینٛہہ، بلکہِ ہیوٚتُکھ پانس بۄن، یا فاطمہ انقذی نفسک من النار، اے فاطمہ پان بچاو کمہِ نِش؟ جہنم کہِ نارٕ نِش۔ امہِ پتہٕ فرمووُکھ سارنٕے، فإنی لا املک لکم من اللہ شیئا، خدایس مقابل چھُسو نہٕ بہٕ تُہنٛدِ خٲطرٕ کُنے چیٖزُک اختیار تھاوان، بہٕ ہٮ۪کو نہٕ کِہیٖنۍ کٔرِتھ، بہٕ ہٮ۪کو نہٕ کِہیٖنۍ کٔرِتھ۔ کیٛازِ؟ غٲر مُسلِمس خٲطرٕ ما چھِ شفاعت کِہیٖنۍ؟ کٔمۍ سٕنٛدِ خٲطرٕ؟ اس لیے بہٕ ہٮ۪کو نہٕ تۄہہِ کِہیٖنۍ کٔرِتھ، اگر نہٕ ایمان اختیار کٔرِو، میں تمہارے کسی کام نہیں آ سکتا۔ ایمان والٮ۪ن خٲطرٕ شفاعت چھِ حق، مگر کٲفِر سٕنٛدِ خٲطرٕ چھَنہٕ شفاعت صحیح۔ بہٕ یی نہٕ کانٛہہ پیغمبر کرنس، اگر کرِ تہِ سُہ یی زبردست الٹہٕ ماننہٕ۔ آواز کتھ سان؟ کٲفِر سٕنٛدِس حقس منٛز چھُنہٕ اجازتٕے کمیُک۔ اس لیے فرمووُکھ، لا املک لکم من اللہ شیئا، اللہ کے یہاں میں تمہارے لیے کسی چیز کا اختیار، بنا بچاؤ نہٕ، بچٲیِو پان کمہِ نِش؟ جہنم کہِ نارٕ نِش۔ ایمان اور اعمال صالحہ کٔرِو اختیار۔ بہٕ ہٮ۪کو نہٕ کِہیٖنۍ کٔرِتھ۔ ہاں، دُنیاہَس منٛز چھُ مےٚ تۄہہِ حُکُم تُہٕنٛدِ خٲطرٕ، غیر ان لکم رحما، تۄہہِ سۭتۍ چھُ رِشتہٕ، تۄہہِ سۭتۍ چھُ۔ سأبلها ببلالها یا ببلالها، بہٕ روزٕ سُہ رِشتہٕ کہِ تراوٹ سۭتۍ تر کران۔ تَتھ روزٕ بہٕ نمی اور تراوٹ واتناوان۔ رِشتہٕ چھُ مےٚ تۄہہِ سۭتۍ، سُہ روزو بہٕ تۄہہِ پکان۔ جہنم کہِ نارٕ نِش ہٮ۪کو نہٕ بچٲوِتھ۔ خبر آوا سمجھ میں؟ اس کا مطلب کیا ہوا؟ کفر باوجود تہِ کرٕ بہٕ تۄہہِ سۭتۍ صلہ رحمی، اگرچہ بہٕ تُہۍ جہنم کہِ نارٕ نِش ہٮ۪کو نہٕ بچٲوِتھ۔ بس یہ کہنا مطلوب ہے۔ کٲفِر سُنٛد کفر تہِ، اگر رِشتو منٛز کانٛہہ کٲفِر تہِ چھُ، صلہ رحمی چھِ تٔمِس سۭتۍ تہِ کیٛاہ کرٕنۍ؟ تٔمِس سۭتۍ تہِ ضروٗری۔ سمجھو؟ غیر ان لکم رحما، ہاں تمہارے لیے رشتہ ہے میرے ساتھ، تۄہہِ چھُو مےٚ سۭتۍ رِشتہٕ۔ سأبلها، بلہ یبلُ گوٚو تر کرنا، بلال معنی گوٚو آب، بہٕ روزٕ سُہ رِشتہٕ کہِ آبہٕ سۭتۍ تر کران۔ کیٛاہ مطلب؟ امام نووی رحمہ اللہ فرمان بۄنہٕ کَنہِ، شبہ قطیعتها بالحرارہ، قطع رحمی دِژٕکھ تشبیہ گرمی سۭتۍ۔ قطع رحمی زن چھِ کیٛاہ؟ حرارت۔ قطع رحمی کیٛاہ چھِ؟ حرارت کمہِ سۭتۍ ژھٮ۪وان؟ تو قطع رحمی ژھیٚیہِ کمہِ سۭتۍ؟ رِشتہٕ رلاونہٕ سۭتۍ۔ کیٛاہ؟ قطع رحمی ژھیٚیہِ۔ حرارت ژھٮ۪وان آبہٕ سۭتۍ۔ قطع رحمی کبیرہ گۄناہ ژھٮ۪نہِ کَمہِ سۭتۍ؟ رشتہٕ جُڑاو۔ اس لیے باین سۭتۍ حسن سلوک، باین ہٕنٛدٮ۪ن اولادن سۭتۍ حسن سلوک فرائضو منٛز، بیٚنہِ اور بیٚنٮ۪ن ہٕنٛدٮ۪ن اولادن سۭتۍ حسن سلوک، پِترٮ۪ن برادرن سۭتۍ حسن سلوک۔ سمجھ آس کتھ؟ پۄپھتٕرٮ۪ن باین اور بیٚنٮ۪ن سۭتۍ حسن سلوک۔ اگرچہِ پۄپھتٕر بیٚنہِ، پِتٕر بیٚنہِ، ماستٕر بیٚنہِ، مامتٕر بیٚنہِ، یِم چھِ غیر محرم۔ غیر محرم آسنہٕ موٗجوٗب چھُ پردٕ بہرحال ضروٗری، مگر حسن سلوک خٲطرٕ چھُنہٕ بے پردٕ آسُن ضروٗری کینٛہہ، سُہ ہٮ۪کو پردس منٛز تہِ کیٛاہ کٔرِتھ؟ حسن سلوک۔ سمجھ آس کتھ؟ یِمن سۭتۍ کٔرِو حسن سلوک۔ کبیرہ گناہ ہے ان رشتوں کو توڑنا۔ أکۍ صحابی کوٚر عرض، اگر تۄہہِ یاد آسہِ، مےٚ حظ رِشتہٕ، بہٕ تِمن سۭتۍ رُت سلوٗک کران، تِم کیٛاہ کران؟ بدسلوٗک۔ نبی علیہ السلام فرموو، ژٕ روٗزی یِہوٚے کران، ملک چھُے ژےٚ برابر کیٛاہ؟ مدتس۔ سُہ چھُے چانہِ طرفہٕ ژےٚ، مطلب، چانہِ طرفہٕ دِفاع کران، سُہ چھُے ژےٚ برابر مدتس۔ اور ہُم چھِ گرم سٮ۪کھ کھٮ۪وان، ژٕ چھُکھ تِمن گویا گرم سٮ۪کھ کھٮ۪وان۔ اگر تِم أتھۍ حالس پٮ۪ٹھ روٗدۍ، تِمن چھُ امیُک سخت سزا تُلُن۔ لہذا اگر اورٕ کانٛہہ رشتہٕ ژٹہِ، یورٕ چھُ تیٚلہِ تہِ کیٛاہ کرُن؟ یاد چھُوا ییٚلہِ آیو حدیث پاک، "لیس الواصل بالمکافئ"، بدلہٕ دِنہٕ وول گوٚو نہٕ صلہ رحمی کرن وول۔ بوے چھُ پکان اصل، بہٕ تہِ چھُسس پکان اصل، یہِ کُس کمال گوٚو؟ سُہ پٔتۍتن ستہٕ وۄپر اصل، تٔمِس سۭتۍ تہِ دپان انسان، بہٕ پکہٕ ہا یورٕ کیٛاہ؟ صلہ رحمی گوٚو اورٕ یی ژٹنہِ، یورٕ یی جوڑنہِ، اورٕ یی ژٹنہِ، یورٕ یی، تٔتھۍ ونان صلہ رحمی۔ سُہ تہِ پکہِ رُت، یورٕ پکوس رُت، یہِ کُس کمال گوٚو؟ یہِ کرن پرٛٮ۪تھ کانٛہہ۔ یہِ وۄپرس سۭتۍ تہِ انسان یژھان، کٲنٛسہِ کوٚر مےٚ سۭتۍ خٲر، دِل دپان، نہ، یورٕ تہِ گوٚژھُس کیٛاہ گژھُن؟ یہِ صلہ رحمی نَے، ژٕ پرٛارکھ گۄڈٕنٮ۪تھ، گۄڈٕ گژھِ مےٚ رشتہٕ واتٕنۍ، ادے واتکھ بہٕ۔ نَے، اگر اورٕ یی ژٹنہٕ، یورٕ جُڑاو، اس کو صلہ رحمی کہتے ہیں۔ سمجھ؟ اللہ تعالیٰ دِیِن عمل کرنُک توفیق۔ بہرحال، حضرت رسول اللہ صلی اللہ علیہ وسلم ییٚلہِ یہِ آیہِ شریفہ نٲزِل گٔے، قریب کٮ۪ن رشتہٕ دارن کٔرِو، کیٛاہ ونان، کھوژنٲیِو جہنم کہِ نارٕ نِش۔ نبی علیہ السلامو کوٚر خطاب، عموٗمی تہِ تہٕ خصوٗصی، سارنٕے کٔرٕکھ تنبیہ، ایمان أنِو، پنُن پان بچٲیِو جہنم کہِ نارٕ نِش، بہٕ یِمہو نہٕ بکار، بہٕ یِمہو نہٕ بکار۔ البتہ دُنیاہَس منٛز چھُ رِشتہٕ، بہٕ روزو سُہ صلہ رحمی سۭتۍ تر۔ چنانچہ ییٚلہِ نبی علیہ السلام ہجرت کٔرِتھ مکہ مکرمہ گٔے، یِمو ستو زبردست نبی علیہ السلام پننیو رِشتو تہِ خاص طور سے۔ نبی علیہ السلامن ہٕنٛدِ بددعا سۭتۍ آو مکہس منٛز قحط، موٗدمٕتۍ جانور تام لٲگۍ تِمو کھیٚنۍ۔ زبردست ییٚلہِ پریشان گٔے، بخاری منٛز چھِ روایت، نبی علیہ السلامو کوٚر بددعا، خدایا، یِتھ کٔنۍ یوسف علیہ السلام نِس دورس منٛز سُہ قحط تِمن مسلط کوٚر، سُے قحط کر کمن۔ یِژھ لٔج بۄچھِ، یِژھ گٔے حالت، تِمن اوس پٮ۪ٹھۍ کِنۍ باسان دُہ وُڑان، ییٚلہِ کہِ دُہ اوس نہٕ کُنے۔ ابو سفیان درٛاے جلدی جلدی مدینہ پاک، دوٚپُس، "اے محمد صلی اللہ علیہ وسلم، تُہۍ رشتہٕ دٲری جُڑاونُک تعلیٖم چھِو دِوان، تُہُنٛد رشتے ختم گوٚو وۄنۍ، وۄنۍ کٔرِو خدایس دُعا، اللہ تعالیٰ گوٚژھ یہِ کیٛاہ کرُن؟" نبی علیہ السلامن باوجوٗد کہِ بددعا اوس تِموٕے کوٚرمُت، فوراً کوٚرُکھ دُعا، پروردگارا، ہاں، یِمن سۭتۍ کیٛاہ کر، یِمن پٮ۪ٹھ کر رحم۔ ادٕ گٔے سۄ قحط سٲرٕے کیٛاہ؟ کفر کے باوجود آپ رشتہ جوڑتے تھے۔ اَسہِ الحمدللہ پنٕنۍ رشتہٕ ایمان وٲلی۔ تتہِ چھِ ایمانس سۭتۍ سۭتۍ، رشتس سۭتۍ سۭتۍ کمیُک رشتہٕ؟ ایمانُک رشتہٕ، سُہ چھُ زیادٕ مضبوٗط بیٛاکھ رشتہٕ۔ اس لیے چھِ رشتس واتنٕچ کوٗشش کرٕنۍ۔ ٹھیٖک چھا؟ اللہ تعالیٰ دِیِن عمل کرنُک توفیق۔ وعن أبي عبد الله عمرو بن العاص رضي الله عنهما قال: سمعت رسول الله صلى الله عليه وسلم جهارا غير سر يقول: إن آل بني فلان ليسوا بأوليائي، إنما وليي الله وصالح المؤمنين، ولكن لهم رحم أبلها ببلالها. متفق عليه، واللفظ للبخاري. ییٚمِکۍ راوی چھِ وُنۍ یِمے آے فاتح مصر، حضرت عمرو ابن، ابو عبداللہ عمرو ابن عاص۔ یِمن ٲسۍ نیٚچوۍ چوٗنٛکہِ عبداللہ، مشہوٗر صحابی رسول عبداللہ ابن عمرو ابن عاص، یِہنٛدِس پٮ۪ٹھ چھِ کُنیت یِمن ابو عبداللہ، ناو چھُکھ عمرو۔ یِہُنٛد مول اوس عاص ابن وائل، بدترین دشمن رسولو منٛز، مگر اللہ تعالیٰ ہن دیُت أمِس نیٚچوِس تہٕ نیٚچوِ سٕنٛدِس نیٚچوِس توفیق، یِم بنے زبردست صحابی۔ ہاں، عمرو ابن عاص رضی اللہ عنہ تہِ اور یِہنٛدۍ فرزند حضرت عبداللہ تہِ۔ فرمان، سمعت رسول اللہ صلی اللہ علیہ وسلم جہارا غیر سر یقول، مےٚ وُچھ نبی علیہ السلام ونان جہرا، کھُلم کھُلا، کھٔٹِتھ نہٕ کینٛہہ، صاف فرموو جہرا۔ کھُلم کھُلا ووٚنُکھ، کینٛہہ تھووُکھ نہٕ کھٔٹِتھ ؤٹِتھ۔ کیٛاہ فرمووُکھ؟ ان آل بنی فلان لیسوا باولیائی۔ بنو فلان، فلٲنۍ خاندانٕکۍ اولاد، عیال، فلٲنۍ خاندان وٲلۍ، یِم چھِنہٕ مےٚ دوس کینٛہہ، یِم چھِنہٕ مےٚ۔ انما ولیی اللہ وصالح المؤمنین۔ میون دوس چھُ اکھ خۄداے تہٕ بیٚیہِ نیک مُسلمان۔ نیک مُسلمان۔ ہُم چھِنہٕ میٲنۍ دوس۔ ولکن لہم رحم، مگر تِمن سۭتۍ چھُ رشتہٕ۔ ابلھا ببلالھا، وٕنیُکُے جملہٕ، بہٕ روزٕ سُہ رشتہٕ سۭتۍ، تار روزٕ بہٕ سُہ کرن صلہ رحمی سۭتۍ۔ وۄنۍ یہِ کٔمِس متعلق ووٚنُکھ؟ گویا نبیو فرمایو کھُلم کھُلا۔ حضرت عمرو ابن عاصن باسیو نہٕ پتہٕ مُنٲسِب یہِ پکناوُن برونٛہہ۔ مُمکِن چھُ تِہِنٛدۍ شُرٮ۪و، بۄنمیو اولادو آسہِ پتہٕ کیٛاہ کوٚرمُت؟ اسلام آسہِ پتہٕ بۄنے، پتہٕ کوٚر ساروٕے تِمو اسلام قبوٗل۔ آو حظ گژھان۔ اس لیے مےٚ باسان تُہۍ چھِو نٮ۪صٕف نِندرِ منٛز۔ چھُوا بوزان میٲنۍ کتھ؟ کیٛاہ ووٚن؟ نبی علیہ السلام فرموو کھُلم کھُلا یہِ۔ فلٲنۍ خاندان میٲنۍ دوس نہٕ کینٛہہ، رشتہٕ چھُ بہٕ واتہٕ، میٲنۍ دوس چھِ، میون دوس چھُ خۄداے تہٕ بیٚیہِ نیک مومِن۔ اَمہِ معنی یہِ چھُ کُس تام رشتہٕ، ییٚمِس متعلق یہِ فرمان۔ علماء چھِ مختلف امکانات لیکھمٕتۍ، چونکہ یہِ نہٕ صحابیَن پتہٕ بٕتھِ کٔر نہٕ حکمتن ذکر کِہیٖنۍ، اس لیے کِتھ کٔنۍ ہٮ۪کو پتہٕ گارنٹی ؤنِتھ؟ مگر اَڑِ حضراتو چھُ لیوٗکھمُت، یہِ اوس ابو لہب سٕنٛدِ رشتہٕ۔ کُس، کٔمۍ سُنٛد؟ ابو لہب سُنٛد رشتہٕ۔ ابو لہب خاص طور سے، یا یِمو تِمو منٛز نہٕ ایمان اوٚن کینٛہہ۔ یہِ چھِ تَمہِ ساتٕچ کَتھ کہِ کیٛاہ؟ ییٚمہِ ساتہٕ تِم کُفرَس پٮ۪ٹھٕے ٲسۍ وٕنہِ۔ فلٲنۍ خاندان میٲنۍ دوس چھِنہٕ کینٛہہ، میون دوس چھُ خۄداے تہٕ بیٚیہِ ایمان وٲلۍ صالح مومنین۔ الحمدللہ، اَمیُک معنی گوٚو، ایمان وول ٲسۍتن کُنہِ جایہِ تہِ، تٔمِس فرموو نبی، یہِ چھُ مےٚ دوس۔ یہِ چھِ بشارت سانہِ خٲطرٕ، چھِ نا؟ الحمدللہ، وہ ہمارا، ہاں، دوست ہے، اللہ میرا دوست ہے، نیک مومن میرے دوست ہیں۔ فلٲنۍ خاندان نہٕ کینٛہہ، ہاں، رشتہٕ چھُکھ، بہٕ روزکھ رشتس مطلب جُڑاوان، لیکن دوست میرے وہ نہیں ہے۔ آو سمجھ؟ اَمیُک معنی گوٚو، بیٚیہِ تہِ ووٚنُم، وُنہِ تہِ ووٚنُم کہِ کُفُر چھُنہٕ رُکاوٹ بنان صلہ رحمی منٛز۔ کفر کے باوجود بھی رشتہ داروں کے ساتھ رشتہ داری کرنی ہوتی ہے، صلہ رحمی کرنی ہوتی ہے۔ وۄنۍ ییٚلہِ رشتہٕ مُسلمان تہِ چھُ، ہاں، مُسلمان تہِ، رشتہٕ دار تہِ، ہمساے تہِ، کیٛاہ؟ سٲری چیٖز چھِ تٔمِس منٛز موٗجوٗد۔ تو آیو نا ہمساین ہٕنٛدِس حقس منٛز؟ ہمساین چھِ مُختٔلِف قٕسم۔ اکھ چھُ ژھوٚرُے ہمساے، بیٛاکھ چھُ ہمساے تہِ تہٕ مُسلمان تہِ، بیٛاکھ چھُ ہمساے تہِ مُسلمان تہِ تہٕ اتنے زیادہ وہ تاکید اتنی بڑھتی رہے۔ اللہ تعالیٰ دِیِن عمل کرنُک توفیق۔ وعن أبي أيوب خالد بن زيد الأنصاري رضي الله عنه أن رجلا قال: يا رسول الله، أخبرني بعمل يدخلني الجنة ويباعدني من النار. فقال النبي صلى الله عليه وسلم: تعبد الله ولا تشرك به شيئا وتقيم الصلاة وتؤتي الزكاة وتصل الرحم. متفق عليه. بخاری مسلم شریفُک حدیث پاک، ابو ایوب الانصاری، مشہور صحابی رسول، میزبان رسول صلی اللہ علیہ وسلم، حضرت ابو ایوب۔ ابو ایوب چھِ یِمن کُنیت، ناو چھُ یِمن خالد، خالد ابن زید۔ کیٛاہ؟ یِہُنٛد ناو چھُنہٕ کٲنٛسے یاد۔ ابو ایوب انصاری، ناو کیٛاہ چھُکھ؟ خالد ابن زید رضی اللہ عنہ فرمان، أکۍ شخصن کوٚر عرض، یا رسول اللہ، اخبرنی بعمل، مےٚ ؤنۍتو حظ سُہ عمل، یدخلنی الجنہ، یُس مےٚ دٲخل کرنایہِ کوٚت؟ ویباعدنی من النار، دوٗر کرٮ۪م کَمہِ نِش؟ اَمہِ عملہِ ہٕنٛز ضروٗرت کٔمِس؟ سارنٕے۔ یِمو کوٚر سوال، اَسہِ تہِ ضروٗرت۔ خدایا، سُہ عمل وَن، ہاں۔ نہ، اے نبی علیہ السلام، سُہ عمل فرمٲیِو، ہاں، ییٚمہِ سۭتۍ بہٕ جنتس منٛز دٲخل، یُس مےٚ جنتس واتنایہِ اور جہنم نِش کرٮ۪م۔ سیوٚدُے کتھا، یُس اتھ جواب آسہِ، تِم آسن خطر زبردست عمل۔ اتھ کیٛاہ جواب؟ یُس جواب آسہِ، یِم عملہٕ ونن، تِم کیٛاہ آسن؟ بڑٕ اہم عمل۔ نبی علیہ السلام گٔنٛزرٲے، "تعبد الله ولا تشرك به شيئا"۔ گۄڈٕنِکِس نمبرس پٮ۪ٹھ عبادت کرکھ صرف کٔمۍ سٕنٛز؟ "ولا تشرك به شيئا"، تٔمِس سۭتۍ ٹھہرایکھ نہٕ شریٖک کِہیٖنۍ۔ آوا سمجھ؟ روزگارس لتھ آسہِ لگان لٔگنس، مگر کیٛاہ؟ شرک کرکھ نہٕ کِہیٖنۍ۔ گۄڈٕ گوٚو ایمان، پتہٕ گوٚو روزگار۔ آو حض کتھ سمجھ؟ گۄڈٕ ایمان، گۄڈٕ ایمان۔ پتہٕ گٔے باقٕے چیٖز سٲری۔ اللہ تعالیٰ سٕنٛز کرکھ عبادت، تٔمِس ٹھہرایکھ نہٕ کٕہٕنۍ تہِ۔ "وتقيم الصلاة"، بیٚیہِ روزکھ نماز قٲیِم تھٲیِتھ۔ نماز کیٛاہ روزِ؟ نماز ورٲے تہِ چھَنہٕ گُنجٲیِش کِہیٖنۍ۔ نماز روزکھ برقرار تھٲیِتھ، قٲیِم۔ کٕہٕنۍ نماز گٔژھ نہٕ چھوٹٕنۍ۔ آوا سمجھ؟ "وتؤتي الزكاة"، بیٚیہِ روزکھ زکوٰۃ دِوان۔ نمازِ چھِ تہِ أڑۍ کران کینٛہہ نتہٕ کینٛہہ، زکوٰۃ چھُ مُشکِل گژھان۔ رۄپیہِ 10 کڑنہِ چھُ واریاہ سخت۔ اس لیے روزکھ کیٛاہ کران؟ حالانکہ زکوٰۃ چھِ تیٖژ کم، تیوٗتاہ آسان، نمازِ کھۄتہٕ تہِ چھِ یہِ عمل آسان۔ کُس؟ 2.5% چھِ دِنۍ۔ سُہ تہِ ؤریَس منٛز اَکہِ لَٹہِ۔ ؤریَس منٛز۔ اَکھ نفر چھُ، أمِس چھُ دُکانَس منٛز 10 لَچھَن مال۔ کٔژَن؟ باپارٮ۪ن ہُنٛد چھُس قرضہٕ 5 لَچھ۔ کوٗتاہ؟ تَتہِ کٔژ بَچے؟ 5 لَچھ۔ سالانہ چھُ أمِس دِنۍ اَتھ 2.5%۔ لَچھَس گٔے 2500۔ 5 لَچھَن کوٗتاہ گٔے؟ 12,500 چھِ دِنۍ کٔژ؟ کۭتِس کالَس؟ ؤریَس پٮ۪ٹھ۔ کٔژ؟ 12,500۔ یہِ کُس مسلہٕ چھُ؟ چھُنہٕ مسلہٕ۔ 12,500 آسان کۭتِس؟ اگر حساب لگاو، یِم شُرٮ۪ن دِوان دۄہے خرچہٕ 10 10 20 20 رۄپیہِ، تِم چھِنہٕ اَمہِ کھۄتہٕ زیادٕ گژھان۔ مگر یہِ زکوٰۃ گوٚو بنٛد۔ اس لیے نماز ادا کرتے رہیں اور "وتصل الرحم"، بیٚیہِ روزکھ کیٛاہ کران؟ صلہ رحمی کران۔ اللہ اکبر۔ صلہ رحمی آیہِ رلاونہٕ توحیٖدس سۭتۍ، شرکٕچہِ نفی سۭتۍ، نمازِ سۭتۍ، زکوٰۃ۔ یہ ہے صلہ رحمی کی اہمیت۔ سمجھ آیا کتھ؟ یہِ آیہِ رلاونہٕ کتھ سۭتۍ؟ بنیٲدی اعمال یِم اسلامٕکۍ چھِ، ان کے ساتھ اس کو ملایا گیا کہ صلہ رحمی کرتے رہو، یہ بھی ان چیزوں میں شامل ہے جو تمہیں جنت میں داخل کریں گی اور جہنم سے تمہیں دور کریں گی۔ اس لیے چلہِ نہٕ عذر وُذر کینٛہہ، نہ حض، مےٚ حض کریو تِمن سۭتۍ اصل، تِم نہ حض تورٕ کران کِہیٖنۍ، یہِ چلہِ نہٕ، یہِ کوئی عذر نہیں۔ یہِ چھُ جُڑاوُن، اَتھ چھُ سلام کَرُن، خٲر پٲٹھۍ پرٛژھُن، کیٛاہ وَنان یہِ، نظرا دِنۍ، اَصٕل پٲٹھۍ تِمَن سۭتۍ بکار یِنٕچ کوٗشِش کَرٕنۍ، خٲرَس شَرَس منٛز تِمَن بکار یُن، یہِ ہے صلہ۔ چھُ یہِ گوٚبُے پَہَن، مگر کَرُن چھُ۔ اس کے سوا کوئی چارہ نہیں۔ وعن سلمان بن عامر رضي الله عنه عن النبي صلى الله عليه وسلم قال: إذا أفطر أحدكم فليفطر على تمر فإنه بركة، فإن لم يجد تمرا فالماء فإنه طهور. وقال: الصدقة على المسكين صدقة وعلى ذي الرحم ثنتان صدقة وصلة. رواه الترمذي وقال حديث حسن. یہِ چھُ بیٛاکھ حدیث پاک۔ سلمان ابن عامر رضی اللہ تعالیٰ عنہ نبی علیہ السلام ہُنٛد ارشاد نقل کران۔ یتھ منٛز چھُ زٕ مضموٗن، اکھ چھُ روزس متعلق، پتہٕ چھُ بیٛاکھ صلہ رحمی متعلق۔ فرمووُکھ، "إذا أفطر أحدكم"، ییٚلہِ تۄہہِ منٛز کانٛہہ افطار کرِ، "فليفطر على تمر"، تٔمِس پٮ۪ٹھ کھٔزرس پٮ۪ٹھ کرُن افطار۔ افطار کوٚر کَمہِ سۭتۍ؟ کھٔزرس سۭتۍ۔ "فإنه بركة"، یہِ کیٛاہ چھِ؟ برکت چھِ اتھ منٛز۔ اکھ نقد برکت چھِ جسمٲنی، یہِ کھٔزٕر چھُ میوٗٹھ، یُتھُے یہِ کھٮ۪وان، اَمیُک قوت چھُ فوراً سٲرسٕے جسمس، سورُے جسم چھُ آسان اتھ انتظارس، جسمس چونکہ رغبت سان یہِ کھٮ۪وان، چھُ سٲرسٕے جسمس یکدم انرجی واتناوان، انسان چھُ کیٛاہ گژھان؟ اس لیے کٔرِو افطار کَمہِ سۭتۍ؟ فإن لم يجد تمرا فالماء۔ وۄنۍ ییٚلہِ نہٕ کھٔزٕر آسہِ، تیٚلہِ چھِ پَیی کیٛاہ؟ ترٛیش داما۔ فإنه طهور، وہ پانی پاک کرنے والا ہے۔ طہوٗر معنی گوٚو پاک کرنے والا۔ سُہ کَرِ پاک ساروی بلایو ولایو نِش۔ اس لیے دوٚیمِس نمبرس پٮ۪ٹھ کیٛاہ؟ یہِ مسلہٕ اوس کتھ سۭتۍ؟ روزس۔ یہِ تی پننہِ جایہِ موقعس تتٮ۪ن کرو، ییٚتٮ۪ن چھُنہٕ آز روزُک موقعہٕ۔ ووتا؟ اَمیُک معنی گوٚو، تُہۍ چھِو تیٚلہِ سٲری تٔتھۍ پرٛاران تہٕ میٲنِس تَتھ وعدَس پٮ۪ٹھ چھُنہٕ کٲنٛسہِ عملہ کٔرمٕژ کِہیٖنۍ۔ آز نَنیو ییٚتی پھسے۔ ترٛےٚ دۄہ رٮ۪تٕکۍ چھُنہ تیٚلہِ تُہۍ دَران کٕہٕنۍ۔ مےٚ چھُ ییٚتٮ۪ن وعدٕ ہیوٚتمُت، خبر یاد چھُوا؟ ہاں؟ تَتھ پٮ۪ٹھ چھُنہٕ کٕہٕنۍ تہِ۔ تِم وٲتۍ نزدیٖک۔ تَتھ روٗز پَگاہ بۄدوار تہٕ کٲلۍ کٮ۪تھ کیٛاہ وَنان، برٛٮ۪سوار، جُمعہ، بَٹوار، آتھوار یِس۔ مےٚ اوس یی وَنُن، تُہۍ ؤنِو کٲلۍ کٮ۪تھ چھُوا تہٕ تۄہہِ نہٕ کٕہٕنۍ ووٚنمُت۔ استغفر اللہ۔ توبہٕ تہٕ ییٚتٮ۪ن چھُ لفظ ہیوٚتمُت دَپان ایامِ بیٖض کٮ۪ن روزن ہُنٛد۔ کِہیٖنۍ۔ درسا بوزو عمرہ۔ فضیلت نہٕ کینٛہہ، اکھ بیانٕے اوس سورُے تَمیُک۔ اکھ بیانٕے اوس سورُے تٔتھۍ پٮ۪ٹھ۔ تَمے دۄہ چھِنہ لفظ کرنٲومٕتۍ؟ ہاں؟ یعنی مسجد منٛز لفظ کٔرِتھ تہِ ییٚلہِ نہٕ تۄہہِ پوٗرٕ کوٚروٕ کینٛہہ، پتہٕ کُس لفظا کٔرِو تُہۍ پوٗرٕ؟ پتہٕ حظ یِکھ نہٕ I اگر یِم تھاون۔ پتہٕ یِکھ نہٕ I کِہیٖنۍ۔ پتہٕ آسن بے قرار کر یِم تھاون۔ آز چھِنہٕ کینٛہہ آمٕتۍ، تِم چھِ ماشاء اللہ تَتھ پٮ۪ٹھ عمل کران۔ تِم چھِنہٕ آز ییٚتہِ کینٛہہ درسَس منٛز، مگر تۄہہِ منٛز نہ چھُنہٕ کٕہٕنۍ تَتھ پٮ۪ٹھ عمل کران۔ اللہ تعالیٰ دِیِن عمل کرنُک توفیق۔ دوٚیِم مضموٗن فرمووُکھ، الصدقة على المسكين صدقة۔ مسکیٖنس اگر صدقہٕ دِمو، سُہ چھُ ژھوٚرُے صدقہٕ۔ سُہ کیٛاہ چھُ؟ وعلى ذي الرحم ثنتان۔ رشتہٕ دارس اگر صدقہٕ دِمو، تِم چھِ زٕ چیٖز۔ تِم چھِ صدقة وصلة، صدقہٕ تہِ تہٕ صلہ رحم۔ رشتس منٛز چھُ کانٛہہ غریٖب، کانٛہہ چھُ ضروٗرت منٛد، أمِس چھُ گۄڈٕنیتھ کیٛاہ وَنان، ترجیح کَتھ منٛز؟ گۄڈٕ دِیِو أمِس۔ لُکھ دَپان، فلٲنۍ دارالعلومس دِتِم 10,000، سُہ آسان گٔنٛزراوان تِمن، ہُپٲرۍ آسان رشتہٕ بِچور پریشان۔ یہ کوئی صدقہ نہیں۔ تَتھ تہِ دی ثواب، مگر کُجا یہِ رشتس کرُن گۄڈٕ تلاش، فلٲنۍ چھُ رشتس منٛز کمزور، ضرورت مند چھُ، آز چھُس حاجت، اس کے لیے ہم کوشش کریں، جتنا ممکن ہو اس کو مدد کریں۔ اتھ منٛز میلہِ صدقُک ثواب تہِ۔ تہٕ یاد چھُ حضرت میمونان کوٚر عرض، یا رسول اللہ، مےٚ حظ کٔر آز زبردست کٲم، مےٚ ٲس باندی، سۄ کٔرٕم آزاد۔ سۄ کٔرٕم، ییٚلہِ کہِ مےٚ تۄہہِ ووٚنمُت چھُ باندی آزاد کرنس کوٗتاہ ثواب۔ أکِس أکِس تانس بدلہٕ گژھِ آزاد کرن وٲلۍ سُنٛد اکھ اکھ تان جہنم کہِ نارٕ نِش آزاد۔ نبی علیہ السلام، ہاے ہاے، اگر ژےٚ دِژوتھ ژٕ کمن؟ کمن؟ ہاں۔ بہٕ اوسُس یہِ ونان، یاد چھُوا توتہِ أکِس، اکہِ کتھ چھُ توتہِ یاد، شُکُر خدایس کُن۔ کمن؟ مامہٕ کٮ۪ن، مامہٕ خاندان کٮ۪ن رشتن اگر مامس دِژووٕ، تتھ اوس ثواب زیادٕ، اکھ میلہِ ہا، ہاں، آزاد کرنُک تہِ ثواب، سُہ تہِ صدقُک تہٕ بیٚیہِ کمیُک؟ صلہ رحم۔ اس لیے چھُ گۄڈٕ آسان وٕچھُن کمیُک رشتہٕ۔ بعض اوقات چھُ پنُن سکھ بوے آسان تنگ پریشان، تو تٔمِس دیُن زبردست ثواب۔ مےٚ چھُنہٕ باسان کٲنٛسہِ آسہِ سوٗنٛچمُت گۄڈٕ دِمہٕ بہٕ کٔمِس۔ چھُنہٕ باسنٕے خبر تٔمِس لگہِ تہِ کِنہٕ کِہیٖنۍ۔ بیٚنہِ چھُ کوٚرمُت رِشتہٕ کُنہِ جایہِ، تٔمِس چھُ غریٖب تَتہِ، سختی چھکھ، تٔمِس چھُ گۄڈٕنٮ۪تھ کیٛاہ وَنان حق۔ تَتھ چھُ صدقُک تہِ ثواب، صلہ رحمی ہُنٛد تہِ ثواب۔ وعن ابن عمر رضي الله عنهما قال: كانت تحتي امرأة وكنت أحبها وكان عمر رضي الله عنه يكرهها، فقال لي: طلقها، فأبيت، فأتى عمر رضي الله عنه النبي صلى الله عليه وسلم فذكر ذلك له، فقال النبي صلى الله عليه وسلم: طلقها. رواه أبو داود والترمذي وقال: حديث حسن صحيح. ییٚمِکۍ راوی چھِ حضرت عبداللہ ابن عمر رضی اللہ عنہ، ییٚمیُک تعلق ووت وۄنۍ بیٚیہِ مٲلِس ماجہِ پٮ۪ٹھٕے۔ کَتھ پٮ۪ٹھ؟ یہِ اکھ حدیث پاک چھُ مٲلِس ماجہِ سۭتۍ بیٚیہِ تعلق تھاوان، تِمن سۭتۍ یِوان، مطلب، تِہُنٛد حُکُم ماننَس متعلق۔ فرمان، "كانت تحتي امرأة"، مےٚ ٲس نکاحس منٛز اکھ زٔنۍ، نکاحس منٛز ٲسٕم۔ "كنت أحبها"، مےٚ اوس أمِس سۭتۍ صحیح محبت۔ کٔمِس سۭتۍ؟ خاندارنہِ سۭتۍ۔ "وكان عمر يكرهها"، حضرت عمر رضی اللہ عنہ مٲلِس ٲس یہِ ناپسند۔ کٔمِس؟ مٲلِس ٲس ناپسند۔ "فقال لي"، مےٚ ووٚن مٲلۍ والد صٲبن حضرت عمر رضی اللہ عنہ، "طلقها"، أمِس دِ طلاق۔ "فأبيت"، مےٚ کوٚر اِنکار، نہ حظ، زُو چھُم أمۍ سٕے منٛز، أمِس کیٛاہ دِمہٕ طلاق؟ "فأتى عمر رضي الله عنه النبي صلى الله عليه وسلم"، یِم گٔے والد صٲب نبی علیہ السلامن ہٕنٛدِس خدمتس منٛز۔ "فذكر ذلك له"، تِمو کوٚر نبی علیہ السلامن برونٛٹھ کَنہِ تذکر کہِ یہِ حظ چھُ عبداللہ، أمِس چھُ خاندار، أمِس چھِ تٔمِس سۭتۍ صحیح محبت، مےٚ تہِ اوس أمِس دِ طلاق، مےٚ چھَنہٕ یہِ پسنٛد کینٛہہ۔ فقال النبي صلى الله عليه وسلم، نبی علیہ السلام کوٚر حضرت عبداللہ ابن عمر نال، "طلقها"، دِ تٔمِس طلاق۔ تٔمِس دِ طلاق۔ مان کتھ کٔمۍ سٕنٛز؟ مٲلِس۔ کٲشِرۍ دِن مٲلِسٕے طلاق، اتھ ترٛاوَن زنانہِ۔ کیٛاہ فرموو؟ "طلقها"، اس کو طلاق دے۔ باپ کہہ رہا ہے تو طلاق دے۔ مسلہٕ کیٛاہ چھُ؟ ییٚتہِ چھِ تیٚلہِ سارنٕے زَنٮ۪ن طلاق دیُن، کیٛازِ آز چھُ پرٛٮ۪تھ کانٛہہ ہَش چھَنہٕ برداش، یہِ کۄس نۄش؟ تیٚلہِ چھِ سارنٕے زَنانَن طلاق دیُن۔ معاملہ یہ ہے کہ اگر واقعتاً قصوٗر چھُ خاندارنہِ، سۄ چھِ مٲلِس ماجہِ خٲطرٕ موٗذی یا دردِ سری، تو پھر تو واجب ہے اس کو طلاق دینا، اس کو طلاق دینا واجب ہے۔ لیکن اگر تٔمِس قصوٗر چھُنہٕ کِہیٖنۍ، ہنٛگ تہٕ منٛگ چھِ کم، ہنٛگ تہٕ منٛگ چھِ تٔمِس ستاوان، زبردست پریشان کران، تو اتھ صوٗرتس منٛز چھُ معاملہٕ، تیٚلہِ پزِ پنٕنۍ نوعیت کٲنٛسہِ عالمس ونُن، کیٛازِ حدیث پاکس ٹکر تہِ ہٮ۪کو نہٕ ڈائریکٹ، چھُنہٕ سہل کینٛہہ، یہِ چھُ خطرٕ۔ علماء فرمان، اگر أمِس طلاق دِنہٕ سۭتۍ کانٛہہ تیُتھ ضرر آسہِ، دینی یا دُنیٲوی، یُس نہٕ پتہٕ تحمل ہیٚکہِ انسان کٔرِتھ، تیٚلہِ چھُنہٕ ضروٗری یہِ حُکم مانُن کینٛہہ۔ مگر مٲلِس ماجہِ ہیٚکہِ نہٕ تیٚلہِ تہِ کیٛاہ کٔرِتھ؟ بے ادبی کینٛہہ، بہتر چھُ تِم تہِ تَمہِ سۭتۍ کیٛاہ کَرٕنۍ، سمجھاونٕچ کوٗشِش کَرٕنۍ، اَمہِ سۭتۍ گژھن مےٚ نوٚم نوٚم مسائل کھڑا۔ تو بعض اوقات چوٗنٛکہِ سٲنِس معاشرَس منٛز چھِنہٕ والدین تہِ سیوٚد، ییٚتہِ کُس چھُ والد، یہِ تہِ تھٲیِو خیال۔ کُس؟ عمر فاروق رضی اللہ عنہ۔ یِہٕنٛز راے ٲس آسان تِژھ، یَتھ پٮ۪ٹھ وحی ٲس نازل گژھان۔ سٲری مٲلۍ آسن نہٕ یِتھۍ، اس لیے ییٚلہِ یِم یہِ دِن یہِ مطلب راے، ژٕ دِ طلاق، سُہ آسہِ کُنہِ وجہس پٮ۪ٹھ، سُہ آسہِ ہا نہٕ ہنٛگہٕ تہٕ منٛگ۔ لہذا مسلہٕ چھُ یہِ کہِ اتھ منٛز چھُ سٲنِس معاشرس منٛز چھِ بے اعتدالی زبردست الٹا پلٹ۔ اڑٮ۪ن چھُ زنانہِ سۭتۍ تیوٗت محبت، تِم چھِ کالہٕ تہِ کھرٛٮ۪کناوان مٲلِس ماجہِ تہِ تہٕ صُبحن تہِ۔ اڑٮ۪ن چھُ مٲلِس ماجہِ سۭتۍ تیوٗت لگان، تِمن چھُنہٕ زنانہِ کُن انان مُجراہسٕے۔ کالہٕ تہِ پریشان تہٕ صُبحن تہِ پریشان۔ اس لیے یتھ معاشرس منٛز ہٮ۪کو نہٕ یُتھ حُکم علن اعلان دِتھ کینٛہہ، کیٛازِ اتھ خٲطرٕ گژھِ عموٗمی حُکم دِنہٕ خٲطرٕ مول آسُن گۄڈٕ کٔمِس ہیوٗ؟ حضرت عمر رضی اللہ عنہ۔ اس لیے چھُ مسلہٕ یہِ کہِ اگر کانٛہہ تیُتھ معاملہٕ آسہِ، دیٖن و دُنیہُک سخت ضرر، یِتھ پٲٹھۍ واریاہ مُشکِل گژھِ، یا مول موج آسہِ بِلا وجہ ونان، ہنٛگہٕ تہٕ منٛگہٕ چھِ تٔمِس سۭتۍ زیادتی کران، تیٚلہِ چھُنہٕ یہِ حُکم مانُن ضروٗری کینٛہہ، مگر مٲلِس ماجہِ سۭتۍ چھَنہٕ تیٚلہِ تہِ زیادتی کرنس کانٛہہ تہِ گُنجٲیِش کینٛہہ۔ ظٲہری حدیث چھِ اتھ متعلق خطرناک، یہِ تھٲیزیو یاد، یہِ تہِ چھُ سُہ ونان۔ کتھ متعلق؟ مٲلِس ماجہِ ہٕنٛدِس وننس پٮ۪ٹھ خاندارنہِ طلاق دِنس متعلق چھُ حدیثن ہُنٛد ظٲہر سخت، دِ طلاق۔ أکِس رِوایتس منٛز چھُ، "ولا تعقن والديك"، مٲلِس ماجہِ ہٕنٛز نافرمٲنی کٔرۍزِ نہٕ، "وإن أمراك أن تخرج من أهلك ومالك"، اگرچہِ یہِ حُکم تہِ دِنَے، اتھ تہِ کٔرۍزِ نہٕ نافرمٲنی کینٛہہ، یہِ حُکم تہِ دِنَے کہِ ژٕ گژھ دستبردار پننہِ مالہٕ نِش تہٕ پننہِ عیال نِش، تیٚلہِ تہِ مٲنۍزِ تِہنٛز کتھ۔ مولانا رشید احمد گنگوہی رحمۃ اللہ علیہ فرمان، طلاق چھُ دیُن ییٚلہِ مول موج وَنہِ، کُنہِ تہِ حالتس منٛز۔ حضرت تھانوی رحمۃ اللہ علیہ چھُ یہِ فرمومُت کہِ چوٗنٛکہِ سٲنِس معاشرس منٛز چھِ بے اعتدٲلی گژھان، بعض اوقات چھِ زیادتی مٲلِس ماجہِ ہِنٛزٕے آسان۔ اَڑٮ۪ن خاندارنٮ۪ن ہُنٛد نیکوکار آسنُے چھُ مٲلِس ماجہِ خٲطرٕ دردِ سر۔ ہے، یہِ چھِ پران نٮ۪مازے یوت۔ سیوٚدُے کتھا، یِتھِس موقعس پٮ۪ٹھ کیٛاہ بنہِ تیٚلہِ مسلہٕ؟ سمجھ حض؟ لہذا اَوَے ووٚنُن یہِ کہِ بہتر چھُ اگر یہِ صوٗرت گژھِ، تیٚلہِ پزِ کٲنٛسہِ اصلِس، کیٛاہ ونان یہِ، مشور پرٛژھُن۔ مگر ظاہرِ حدیث چھِ سخت۔ اور یتھ چھنہٕ کٕہٕنۍ گُنجٲیِش کہِ خاندارنہِ ہٕنٛدِس وننس پٮ۪ٹھ کرِ زیادتی کٔمِس سۭتۍ؟ مٲلِس ماجہِ سۭتۍ۔ اس کی کوئی گنجائش نہیں، ہرگز نہیں۔ اگر نہٕ مٲلِس ماجہِ ہُنٛد حُکُم مانہِ تہِ کینٛہہ، مصلحت آسٮ۪س تیُتھ گژھِ مسلہٕ کہِ یہِ ہٮ۪کو، مُشکِل چھُ خاندارِنۍ ترٛاوُن، یَتھ منٛز چھِ مُشکِلات، مگر اَمیُک مطلب گوٚو نہٕ تیٚلہِ تہِ یہِ ہرگز کینٛہہ کہِ مٲلِس ماجہِ سۭتۍ کَرِ کُنہِ قٕسمٕچ بے ادبی۔ سون معاشرٕ چھُ بالکل انتہاس پٮ۪ٹھ اَتھ مُتعلِق۔ آئے دن چھِ مسائل۔ یَوٕ آو مےٚ نِش مسلہٕ۔ مٲلِس تہٕ اولادن چھِ پانٛژھ مُقدِم چلان۔ عجیٖب عجیٖب حال۔ بہرحال، یہِ چھُ الحمدللہ اہلِ ایٖمانن خٲطرٕ یہِ درس، یِم یتھ توقعس پٮ۪ٹھ أسۍ بوزان تہٕ بوزناوان چھِ کہِ امہِ سۭتۍ چھُ اَسہِ ذہن یہِ کرُن اخذ کہِ دیٖنس منٛز کۭژاہ تاکیٖد چھِ مٲلِس ماجہِ ہٕنٛدِ حُکمٕچ کہِ طلاقس پٮ۪ٹھ تام تہِ چھِ نبی علیہ الصلوۃ والسلام فرماوان، "بیوی کو طلاق دے دو، لیکن باپ اور ماں کی نافرمانی۔" وعن أبي الدرداء رضي الله عنه أن رجلا أتاه فقال: إن لي امرأة وإن أمي تأمرني بطلاقها، فقال: سمعت رسول الله صلى الله عليه وسلم يقول: الوالد أوسط أبواب الجنة، فإن شئت فأضع ذلك الباب أو احفظه. رواه الترمذي وقال: حديث حسن صحيح. یہِ پرو ٲخری حدیث۔ مشہوٗر صحابی حضرت ابو الدرداء رضی اللہ عنہ، حکیم الامت ونان یِمن۔ نبی علیہ الصلوۃ والسلام ییٚلہِ دُنیا منٛز تشریف نِیو، یِم گٔے مُلکِ شام، جامع دمشقس منٛز اوس یِہُنٛد درس چلان، تتھ اوس ناوٕے جامع ابو الدرداء رضی اللہ تعالیٰ عنہ۔ یِم چھِ جامع دمشقس منٛز بِہِتھ، ان رجلا اتاه، نفرا اکھ اکھ، فقال، سوال کوٚرُن أمۍ شخصن، عرض کوٚرُن، ان لی امرأة، مےٚ حض خاندارٮ۪ن گرِ، کیٛاہ چھِ؟ و ان امی تأمرنی بطلاقها، موج چھم دپان أمِس دِ طلاق۔ عبداللہ ابن عمر رضی اللہ عنہ، مےٚ چھُ وَنان کُس؟ مول۔ أمۍ ووٚن، مےٚ حض خاندارٮ۪ن، موج چھم دپان أمِس خاندارنہِ دِ۔ بہٕ کیٛاہ کرٕ؟ فقال، ابو الدرداء رضی اللہ عنہ ووٚتھس واپس، دیُتنس جواب۔ مگر جواب وٕچھِو عجیٖب۔ سمعت رسول اللہ صلی اللہ علیہ وسلم یقول، مےٚ چھُ نبی علیہ السلامن ہُنٛد حدیث پاک بوٗزمُت، بہٕ وَنَے سُے۔ الوالد اوسط ابواب الجنہ، مول چھُ جنتہٕ کیو دروازو منٛز مٔنٛزِم دروازٕ۔ کُس دروازٕ؟ یارٕ وسطُن معنی گوٚو، اوسط معنی اکھ گوٚو افضل دروازٕ۔ افضل دروازٕ یا مٔنٛزِم کُس؟ فإن شئت فأضع ذلك الباب أو احفظه۔ وۄنۍ چھُے پانس تام، یہِ دروازٕ ژھٕنہِ ہا نا ضایع کٔرِتھ کِنہٕ حفاظت کرنس۔ مول چھُ جنتہٕ کیو دروازو منٛز مٔنٛزِم یا افضل دروازٕ، ساروی کھۄتہٕ بہتریٖن دروازٕ چھُ یہِ مول۔ ژےٚ چھُے وۄنۍ پانس تام اتھ دروازس کیٛاہ کرِ؟ پھُٹرٲوِتھ۔ کٲشرٮ۪و ژھُنمُت پھُٹرٲوِتھ ساروٕے۔ مٲلِس سۭتۍ نہٕ کتھ تہِ کران کِہیٖنۍ۔ اڑٮ۪ن گرن منٛز چھُ مٲلِس بین، ژٕ ہٮ۪ککھ نہٕ کتھٕے کٔرِتھ، ژےٚ چھے نہٕ کتھٕے تگان کرٕنۍ۔ بالکل پابندی۔ رشتس منٛز چھُ، اگر اورٕ کانٛہہ پوٚژھ آو، سُہ ٲسِن کتھ وتھ کران کانٛہہ، ژےٚ چھے نہٕ تگان کتھٕے کرٕنۍ۔ استغفر اللہ، اللہ تعالیٰ کٔرِن حفاظت۔ گویا ساروٕے چھُ ژھُنمُت یہِ بہتریٖن دروازٕ کیٛاہ کٔرِتھ؟ خداے کٔرِن رحم۔ وۄنۍ چھُ سوال، ہُمۍ کتھ متعلق کوٚر سوال سائلن؟ مےٚ حض دوٚپ ماجہِ، ژٕ دِ خاندارنہِ طلاق، بہٕ کیٛاہ کرٕ؟ یِمو کیٛاہ بوز نہٕ حدیث پاک؟ تہٕ سوالے ماجہِ متعلق تہٕ جواب کٔمِس متعلق؟ مثلاً، بہٕ چھُس وَنان جواب۔ ہُہ چھُ وَنان، مےٚ حظ دوٚپ ماجہِ، ژٕ دِ خاندارنہِ طلاق۔ بہٕ کیٛاہ کَرٕ؟ دَپان چھُس، نبی علیہ السلامو فرموو، مول چھُے جنتہٕ کیو دروازو منٛز افضل دروازٕ۔ وۄنۍ چھُے پانَس تام تَتھ رٲچھ کَرکھا کِنہٕ ضایع کَرکھا؟ جواب ما رلیو؟ علماء دِوان اَتھ زٕ جواب، شارحین حدیث۔ نمبر 1، ییٚلہِ یہِ مٲلۍ سُنٛد مسلہٕ ماجہِ ہُنٛد درجہٕ چھُ تَمہِ کھۄتہٕ تہِ زیادَے۔ ماجہِ ہُنٛد درجہٕ چھُ، لہذا ماجہِ ہُنٛد حال گوٚو نا اَمہِ کھۄتہٕ تہِ زیادَے۔ اس لیے چھُ سارنٕے زَنٮ۪ن دیُن طلاق، کیٛازِ ہَش چھِ وَنان پرٛٮ۪تھ کٲنٛسہِ نیٚچوِس، ژٕ دِ کیٛاہ؟ مۄکلیو کار۔ تَتھ کوٚرُم وُنی عرض، مسلہٕ تھوٚومو نا ؤنِتھ وُنۍ۔ ہاں، صوٗرت حال چھِ وٕچھِنۍ کیٛاہ وَنان۔ مگر اَمہِ سۭتۍ چھِ فِکرِ تران، پلہ زیادہ بھاری ہے بیوی اور ماں میں سے۔ اگر بالفرض موج غلط تہِ چھِ اور بکثرت چھِ غلط یِمن معاملن منٛز آسان، زیادتی ہٮ۪کو نہٕ تیٚلہِ تہِ تٔمِس سۭتۍ کٔرِتھ۔ نرمی سان، موٗڈس منٛز، کُنہِ ساتہٕ آسہِ نرمی سان سمجھا، ٹھیٖک چھُ۔ مٲلِس ماجہِ سۭتۍ چھِ امر بالمعروف اور نہی عن المنکرس منٛز تہِ نرمی کرٕنۍ۔ سمجھان چھُو؟ اگر زیادتی چھِ خاندارنہِ ہٕنٛز، تو تتٮ۪ن چھُ تٔمِس سۭتۍ کیٛاہ ونان، یہِ تیزر کرُن، بلکہِ کیٛاہ ونان، طلاق دِنس تام تہِ چھِ گُنجٲیِش اگر تٕہٕنٛز زیادتی آسہِ۔ تتٮ۪ن چھُنہٕ کیٛاہ ونان یہِ معاملہٕ کہِ اگر یہِ نرمی ہُنٛد کٕہٕنۍ تہِ معاملہٕ، مگر اگر بالفرض کٔمِس چھِ غلطی، ماجے چھِ غلطی، زیادتی پھر بھی نہیں کر سکتے اس کے ساتھ۔ باپ بیچ کا دروازہ ہے تو ماں کا درجہ تو باپ سے تین گنا زیادہ ہے۔ آوا سمجھ؟ اَڑیو شارحین حدیثو چھُ دیُتمُت بیٛاکھ جواب۔ ییٚتٮ۪ن چھُ لفظ حدیث پاکٕکۍ یُس حضرت ابو درداء رضی اللہ عنہ بوزنو، تتٮ۪ن چھُ لیکھِتھ، الوالد اوسط ابواب الجنہ۔ والد چھُ، ہاں، جنت کیو دروازو منٛز ساروی کھۄتہٕ افضل یا درمیٲنی۔ والد، والدُک لفظی معنی گوٚو جننے والا۔ کیٛاہ؟ سُہ چھُ مول تہِ تہٕ اس لیے اس میں دونوں آ جائیں۔ آوا سمجھ؟ یہِ معنی کر کے یِن اتھ منٛز دۄنوَے۔ بہرحال، ہُہ معنی نیٖتو یا یہِ معنی نیٖتو، یہِ چھُ مٲلۍ سٕے یوت خٲطرٕ کینٛہہ، یہِ چھُ کٔمِس؟ مسئلہ شرعی ووٚن مےٚ، اگر خاندارِنۍ دردِ سری چھِ، بلا وجہ چھِ ستاوان مٲلِس ماجہِ، کٕہٕنۍ کُس مول موج چھُ انتہٲیی شفقت سان پیش یِوان، امہِ باوجوٗد تہِ چھِ انتہٲیی زیادتی سۄ تِمن سۭتۍ کران۔ کانٛہہ مطلب، اتھ منٛز چھُنہٕ سمجھی یِوان، سُہ چھُ تِمن بالکل اگادِ گٔمٕژ۔ ایسی بیوی کو ماں باپ کے کہنے پر طلاق دینا واجب ہے۔ سمجھ؟ اور اگر تٔمِس قصوٗر چھُنہٕ کینٛہہ، قصوٗر چھُ کٔمِس؟ مٲلِس ماجہِ۔ تہٕ تَتھ صوٗرتَس منٛز پوٚک حِکمت سانٕے، کیٛاہ وَنان، یہِ بِلا وجہ دیُت نہٕ طلاق تہِ کِہیٖنۍ، طلاق تہِ چھُنہٕ پسنٛدیٖدہ کِہیٖنۍ، یَپٲرۍ چھُنہٕ مول موج تہِ تَمہِ قٕسمُک کِہیٖنۍ، اس لیے پوٚک حِکمت سانٕے، طریٖقہٕ سانٕے، ییٚمہِ سۭتۍ نہٕ خرٲبی پٲدٕ گژھِ۔ اللہ تعالیٰ دِیِن عمل کرنُک توفیق، پروردگار دِیِن رِشتَس تہِ واتنُک توفیق، مٲلِس ماجہِ سۭتۍ تہِ دِیِن اللہ تعالیٰ حسن سلوک کرنُک توفیق۔ وآخر دعوانا أن الحمد لله رب العالمين.